میانہِ بھگوانہٕ۔ کیٛاہ ہٮ۪تاکھ؟ بس پنُن پان ہٮ۪تاس۔ یہِ وَن تہٕ، ژھرِ وٕے اَتھو کیٛاہ اوسُے کَرُن؟ ییٚتہِ کیٛاہ شیرے تھالَس؟ چٲنۍ بٔنی چھا؟ آے بٹنی، یے چھُم کرمس لیٖکھِتھ۔ جینکہِ جینکہِ تھوٚکُس، وۄنۍ نہ چھُس لگان زیننس تہٕ نہ اننس۔ آہا، یہِ وَن تہٕ، ییٚتہِ کیٛاہ دِمہٕ یَتھ گرس؟ بٹنی، ٲسٕم جوانی، سۄ سورے، وۄنۍ چھُس نہٕ لگان کُنہِ کامہِ کارس۔ کیٛازِ؟ بیچھنس تہِ لگکھ نا۔ زُو زیتہٕ ژھیوٚنُم، ہٮ۪کتھ نہٕ کوٹھٮ۪ن، ہوش نہٕ انگن۔ دگ ؤژھٕے زنگن، وۄتھ ان کُنہِ جایہِ وَیہِ مٮ۪ٹھ، نوٗن تیٖل تہٕ زالُن۔ بٹنی، صُبحس درٛایوس، منٛگہِ منٛگہِ تھوٚکُس، کٲنٛسہِ دیُتُم نہٕ کینٛہہ، ژھوٚرُے تہٕ ژھیوٚنُے آس۔ وَتہِ پٮ۪ٹھ لاگ باکھ، پانس ترٛاو تہٕ شرٛاکھ۔ واے، ٲسٕم جوانی، سۄ دِژٕم یَتھ گرس چھپہِ، وۄنۍ نہ چھم ہٮ۪کتھ تہٕ نہ چھُم صحت۔ ییٚتہِ مہٕ لاگ سانٛگ، زیننس نے لگکھ، بیچھنس تہِ لگکھ نا۔ واے، کس کس منٛگہٕ، کُس چھُم دردِ؟ آہا، آمس تہٕ کھامس، گژھ دَزِ نٔے منٛگُکھ۔ پونٛسہٕ ٹوٗنٛکنے دِنے، جِنسٕے ہٮ۪تکھ، رٹھ، یہِ گٔیی جوٗلۍ۔ ہتاے بٹنی، دنکن تہٕ ڈُلن ہاے لوگتس۔ وۄنۍ کس منٛگہٕ؟ وتہِ وتہِ پھیرا۔ نہ بہٕ کیٛاہ چھُکھ ژٕ ونان؟ شامن زال ژٕ ییٚتہِ گجہِ منٛز زِنہِ بدل، وۄتھ نیر۔ ان یہِ جوٗلۍ برنٲوِتھ، نتہٕ پھٕٹراوے نرِ زنٛگ۔ اَیَے، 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 آ میانہِ بھگوان، درٛاس، درٛاس۔ بیٚیہِ بوز، مۄچھِ مۄچھِ مٔنٛگزٮ۪کھ۔ درٛاس ہے، درٛاس، ترٛایہِ، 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 ترٛایہِ۔ آے میانہِ بھگوانہٕ، کٲنٛسہِ دیُت نہٕ کینٛہہ۔ ہے ماج بھگوتی۔ کانٛہہ چھُنہٕ کینٛہہ دِوان۔ کٲنٛسہِ دیُت نہٕ کینٛہہ۔ ہے، ہے، دِ سا مالیا بھگوان سٕنٛدِ۔ مہ کر گانگل کِہیٖنۍ، نیر پانس، اَسہِ چھُ مَس کھٲسۍ چیٚنہِ گژھُن۔ آ، دَیہِ سٕنٛدِ دانہِ دِ کینٛژھا۔ اے، دَیہِ سٕنٛدِ دانہِ دِ کینٛژھا۔ آے میانہِ بھگوان، کانٛہہ چھُنہٕ کینٛہہ دِوان۔ کٲنٛسہِ دیُت نہٕ کینٛہہ۔ قربان بیٚیو تس دارامس، قربان بیٚیو تس دارامس۔ نمسکار مہراج، نمسکار۔ یہِ تہِ بوزان مےٚ کِنہٕ گوٚو؟ نمسکار مہراج، نمسکار۔ اوا، سدارام چھا وارے؟ کیٛازِ موہنہٕ چھا وارے؟ یہِ چھا کاکٕنۍ اَسہِ وارے؟ وارے، مگر وارٕ نہٕ کینٛہہ۔ کیٛازِ خٲریتٕے چھا مہراج؟ دپ سا دارا، گرٕ گوٚو ژھوٚر، دیگ دیگچہِ خٲلی۔ ترٛاہہِ نارایَن، ترٛاہہِ۔ گنجہِ نہٕ پیوُن، نہ وایہِ تہٕ نہ رنہٕ۔ میانہِ بھگوانہٕ، میانہِ بھگوانہٕ۔ ہاں، کیٛاہ وَنَے دیا رام؟ پَنُن مہان عزت ترٛٲوِتھ آس تۄہہِ ژَرٕ۔ دِیِو مہراج یہِ جولہِ ہٕنۍ اوٗرۍ بانو یَتھ منٛز کھٮ۪نہٕ میٚٹھ۔ تُہۍ عزت تہٕ کامرٲنی، نیر میون بھگوان تھٲینو سلامت، مگر جلدی ییٖزیو۔ دوٚپُم مہراج سدارام۔ ؤنِو مہراج۔ یہِ مہراج چھُو دُہہِ کتُر، یتھ روٗزیو پھۄکھ پھۄکھ دِوان۔ اچھا۔ ییٚتہِ چھُ متیومُت دیو۔ سُہ چھُ داندن کھٮ۪وان۔ یِنہٕ مہراج نیندٕر پیٚیوٕ۔ ہاں، نہ مہراج، سۄ کتہِ یِیَم نیندٕر؟ تُہۍ ییٖزیو جلدی۔ بہٕ گژھٕ تہٕ بہٕ یِمہٕ دٔستی۔ نیٖرِو مہراج، نیٖرِو۔ نیرا مہراج بہٕ تیٚلہِ۔ بھگوانس حوالہٕ، بھگوانس حوالہٕ۔ وَن سا پانہ، روٗد سا یتھ سۭتۍ آوُر ییٖتِس کالس یہِ یی ہا۔ آے کیٛاہ گوم، نرٮ۪ن زنٛگن چھم دگ۔ آے کیٛاہ کرٕ تہٕ کتھ مُصیبتس لوگُس بہٕ امہِ بٹنہِ۔ ہا؟ ہسا یہِ چھُ دزان، یتھ کیٛاہ پرواے چھُ؟ یہِ روزِ واریاہس کالس دزان۔ ترٛاو سا پانہ لر، مٔشراو سا بھگوانس ییٖتِس کالس دیا رام واپس یِیہِ۔ آیے پانو۔ ما داند کتہِ؟ ما دُہۍ کدٕر گوٚو نہٕ دزان۔ اے سدارام! سدارام! اے دیارامس کوٚروٕ دیا۔ داند چھُ تٔمۍ کھیانومُت۔ سدارام! دوٚپُم مارا داند کتہِ؟ داند ہوٗنۍ کینٛہہ گاسہٕ کھٮ۪وان۔ آ، کتہِ مارا چھُ داند؟ داند چھُ تٔمۍ کھیانومُت، دیوس ستی۔ آ، کیٛاہ مارا چھُ ونان؟ بہٕ اوسُس یتھ وُنیُک تام پھۄکھ پھۄکھ دِوان۔ ییٚمۍ شِکس لتن ترٛوو میٲنِس گرس منٛز پوٚد، یعنی مےٚ تہِ شِکس۔ اے سداراما، وۄتھ تھوٚد، وۄتھ تھوٚد۔ اما مارا داند کتہِ؟ آ، ژےٚ مارا چھے نِندٕر درٛامٕژ۔ اما اتہِ چھُ اکُے داند۔ رٹے جوٗلۍ، رٹے جوٗلۍ، گژھِ دپا ژےٚ ترٛوو شِکس لتن میٲنِس گرس منٛز پوٚد، ژےٚ کھیوتن مےٚ داند۔ دُہۍ کتُر مارا اوس دزان۔ آ، کتہِ مارا چھُ دزان؟ کیٛاہ گوٚو چانہِ اکھِ ناش؟ بہٕ مارا نیرا۔ اے میٲنۍ موج بھگوتی، کۄس بلاے گٔے مےٚ گرِ؟ اسا مارا بِہِو آندا بنس۔ ترٛایہِ نارائن، ترٛایہِ نارائن، ترٛایہِ نارائن۔ ہرے کرشن ہرے رام، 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 ہرے رام ہرے رام۔ آہا ہا ہا ہا، ناگن دۄمبجان چھِ۔ آے میانہِ بھگوانہٕ، نرٮ۪ن زنٛگن چھم دگ۔ خبر کیٛاہ دیُت أمۍ دیا رامن أمِس کاکنہِ خٲطرٕ۔ گۄڈٕ وٕچھٕ ہا بہٕ یتھ منٛز کیٛاہ چھُ، مےٚ لٔج سخ بۄچھِ۔ اَیے، تۄہہِ کیٛاہ گوٚو؟ ما بھگوانو، ترٛاہہِ، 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 ترٛاہہِ۔ آ، اصل چیٖز ہے چھُ تہٕ۔ اوہ، اوہ، اوہ۔ خبر کۭتۍ کال چھِ چھیٚمٕژ ژھۄچہِ۔ اسا کتہِ کھیٚیہِ یہِ سۄ؟ وۄنۍ چھےٚ ما نرِ زنٛگہٕ پھٕٹراونہِ پانس؟ تٔمۍ سا ہا یتھ منٛز پانس۔ کر سا آرام۔ بہتر چھُ آرام کرُن۔ نرٮ۪ن زنٛگن چھم دگ۔ آہ میانہِ بھگوان، کیٛاہ کرٕ تہٕ کوٚت گژھٕ؟ کر سا پانہ آرام، ژےٚ تہِ کوٚت چھُے گژھُن؟ ترٛاو لر۔ ترٛاو سا پانہ آرامہ، پتہٕ بوزو۔ بۄچھِ ہتہِ پانہٕ میانہِ کۄچھِ للہٕ ناوت، کۄچھِ للہٕ ناوت۔ بۄچھِ ہتہِ پانہٕ میانہِ کۄچھِ للہٕ ناوت، کۄچھِ للہٕ ناوت۔ چھُم نہ سا مورٕ دیار، کیٛاہ بہٕ کھیاوناوتھ، کیٛاہ بہٕ کھیاوناوتھ۔ چھُم نہ سا مورٕ دیار، کیٛاہ بہٕ کھیاوناوتھ، کیٛاہ بہٕ کھیاوناوتھ۔ بیٚیہِ چھِنہِ درٛایوکھ، اَتھٕ چھُنہٕ آکھو، اَتھٕ چھُنہٕ آکھو۔ بیٚیہِ چھِنہِ درٛایوکھ، اَتھٕ چھُنہٕ آکھو، اَتھٕ چھُنہٕ آکھو۔ دَکہٕ زَدٕ پانہٕ میانہِ گرِ کیٛاہ ہاوو، گرِ کیٛاہ ہاوو۔ اَتھٕ ناگ رادس پٲٹھۍ پان ڈُلناوکھ، پان ڈُلناوکھ۔ اتھ ناگہٕ رازس پٮ۪ٹھ پان ڈُلناوکھ۔